الٰہی معبودا، پروردگارا، یہِ سون سَمُن تھاو قبوٗل، یہِ سون پَرُن منٛگُن تھاو قبوٗل، یہِ سون دُعا تھاو قبوٗل، بٮ۪مارن بخش شفا، یِمو مےٚ اوسُس التماس دُعا کوٚرمُت ہسپتالن منٛز، گرن منٛز، یتھ مجلس منٛز کانٛہہ بٮ۪مار، بپاسِ بیمارِ کربلا کُلہِ مریض بیمارن بخش شفا۔ یتھ مجلس سوز پنٕنۍ رحمت، مجلس کرن مجلس نورانی، مجلس کرن مجلس رحمانی۔ پروردگارا، صاحب نظرن کر یہِ نظر قبوٗل، صاحب نظرن کر یہِ نظر قبوٗل، صاحب نظرن کر یہِ نظر قبوٗل۔ پروردگارا، سٲنۍ مشکل کر آسان، سٲنۍ مشکل کر آسان۔ بخش شفا۔ پروردگارا، سٲنۍ نیکی حاجات کر روا، رحمت باران کر عطا۔ پروردگارا، طالب علم کرُکھ کامیاب، سون امام کرُن سانہِ حد ظہور، تسٕنٛدِ دیٖدار نامِ گرام سۭتۍ کر سانہِ چشم پُر نوٗر۔ آوازِ بلند مرتبہ صلوات۔ اللهم صل على محمد وآل محمد۔ تھٲیِو تعظیٖم امام حسینس ناوس پٮ۪ٹھ برونٛٹھ برونٛٹھ۔ خلقو، یہِ بوٗزِتھ جواب، سپُن ہدایت دون عٲلمن۔ انن ایمان کلمہٕ پرن، انن ایمان۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ترٛیٚیِم عٲلِم ضیاء شاہ، روشن کوٚر تُہنٛدِ کلامن، روشن نورانی میون دل نورانی۔ صلوات۔ اللهم صل على محمد۔ اما چھُم بیٛاکھ مسلہٕ، بوٗزِتھ جواب تَمیُک مُسلمٲنی چھم قبوٗل شاہ زِ گرِ سوال دوٚپنکھ زِ احوال تمہِ جماعت ہُنٛد مفصل بیان کٔرِتھ۔ زِندٕ کٲرِتھ سبحانی حق صٲب۔ اللهم صل على محمد. یہِ بوٗزِتھ پوٗرَے پَرُن یاد۔ زبٲنی شاہن پھسے أسۍ روزو نا کۄٹھٮ۪ن پٮ۪ٹھ مولا سٕنٛدۍ ناوٕ۔ تھوڑا روزو تھوٚد پہن، رضا رب کٔرِو یہِ وعدٕ پَرُن قبوٗل۔ آوازِ بُلند اکھ صلوات۔ یہِ بوٗزِتھ پوٗرَے پَرُن یاد۔ پھسی زبٲنی شاہن پھسے۔ پٔتِم پٔتِم بیٚہن کۄٹھٮ۪ن پٮ۪ٹھ مولا سٕنٛدۍ ناوٕ، دَپ سٲنۍ مُشکِل۔ آمین۔ آوازِ بُلند اکھ صلوات۔ اللهم صل على محمد۔ یلہٕ ترٛٲوِتھ چھِ دِنۍ ذِکر۔ یلہٕ ترٛٲوِتھ۔ دوٚپنس یا شاہ بوزمٕژ چھیم سٮ۪ٹھاہ۔ قرآن چھِ آیے قرآن۔ صل على محمد۔ یا شاہ بوزمٕژ چھیم سٮ۪ٹھاہ۔ بوٗزِو، بندو آیے، بندو۔ تُہۍ۔ وۄنۍ تام تِہُنٛد شُمار۔ کمہِ شہرٕ درٛایے تہٕ کمہِ شہرٕ؟ وۄنۍ تام تِہُنٛد ناو شُمار۔ شہرٕ درٛایے تُہُنٛد کمہِ شہرٕ؟ ؤنۍزیو کتھ گۄڈٕ ژالہِ۔ اوسُکھ پادشاہ کتھ گوٚو؟ آواز بلند یا۔ اللهم صل على محمد۔ یِتھ پٲٹھۍ دوٚپُکھ جناب علیہ الصلوۃ والسلامس، یِمو ترٛیٚیو بڑیو شخصیتو، یِم یُس اَسہِ وَن تہٕ ناو کیٛاہ اوس تِمن، یِم اَکے دۄہ زاے تہٕ اَکے دۄہ موٗدۍ۔ اَکے دۄہ زاے تہٕ اَکے دۄہ۔ أکِس ٲس 100 ؤری وٲنٛس تہٕ بیٚیِس ٲس 200 ؤری۔ صلوات۔ اللهم صل على محمد۔ دوٚپنَس، تِم کم یِم اَکے دۄہ زاے تہٕ اَکے دۄہ؟ سانہِ حساب گژھِ یِمن وٲنٛس آسٕنۍ اَکٕے۔ اَکے دۄہ زاے تہٕ اَکے دۄہ، مگر أکِس چھِ 100 وٲنٛس تہٕ بیٚیِس چھِ 200 وٲنٛس۔ دوٚپنَس، سُہ گوٚو عزیر تہٕ بیٚیہِ تٔمۍ سُنٛد بوے۔ دوٚپُن، یِم درٛایہِ، اَکھ بوے یُتھُے یِم پانہٕ ؤنۍ یِم ٲسۍ کران، سایرس درٛاو، أمِس کوٚر پروردگارن قبضِ روح۔ 50 ؤری کٔڑۍ یِمو اکھ أکِس سۭتۍ۔ یُتھُے 50 ؤری کٔڑۍ یِمو، دَپان، اَمہِ پَتہٕ کوٚر 100 وُہٕرۍ زِندٕ یہِ پروردگارن أمۍ سُنٛد بوے۔ ییٖتِس کالَس اوسُکھ گوٚمُت 150۔ ییٚلہِ یِم بیٚیہِ آو دُبارٕ دُنیاہَس یہِ بوے، یِمو کوٚر بیٚیہِ کاربار 50 ؤرِیَن۔ کۭتِس کالَس؟ 50، 50 کوٗتاہ گوٚو؟ ہُمۍ کوٗتاہ اوس کوٚرمُت؟ 150 ؤری۔ پَتہٕ ییٚلہِ 50 اللهم صل على محمد۔ دوٚپنَس، بیٚیہِ ؤنۍتو اَسہِ، تِم کم چھِ یِم خۄدایَن 309 وُہٕرۍ زِندٕ کٔرۍ؟ اَکھ صلوات اگر۔ اللهم صل على محمد وآل۔ تِم کَتِکۍ ٲسۍ تہٕ تَتھ شہرَس کیٛاہ اوس؟ صلوات اگر۔ اللهم صل على محمد وآل۔ اللہ کٔرِنو یہِ پَرُن، بیٚیہِ کٔرِن تِمن شریٖکِ بہرامت یِم یِم مرثی پَران ٲسۍ، یِم تھایَکھ کٔرِتھ۔ اللہ کٔرِو تۄہہِ یہِ پَرُن سَمُن قبوٗل۔ نہ چھُ کانٛہہ، کیٛازِ تِم ٲسۍ پَسخان، پروردگار کٔرِن تِمن مغفرت رحمت عطا، یِم اَتھ پَران ٲسۍ یا یِم ذاکریٖن پَران چھِس یا پَران ٲسۍ، یِم گُزرے، تِمن کٔرِن شریٖکِ بہرامت، یِم پَران چھِس تِمن تھٲیِو باصحیح سلامت۔ آواز بلند۔ اللهم صل على محمد۔ ادٕ پٔرِتھ لاہول سیرے خدایے دپیا سیرے۔ اللهم صل على محمد۔ ادٕ پٔرِتھ لاہول سیرے خدایے دپیا سیرے۔ فرمٲے حضرتن، یہِ قصہٕ ووٚن مےٚ حضرت۔ جناب، پانہٕ پَے اَتھ کیٛاہ وَنان۔ صلی اللہ محمد۔ صلوات علی محمد۔ اللهم صل على محمد۔ افسوس ناو رومس منٛز وسیع فضایے، شہرس اوس وسیع۔ پٔرِو بیٛاکھ صلوات۔ اللهم صل على محمد۔ افسوس ناو رومس منٛز شہرا، وسیع فضایے اوس وسیع۔ فرمان فرمایہِ، فرمان دقیانوس تمیُک فرمان۔ اللهم صل على محمد۔ دَپان أمۍ تہِ اوس پَنُن اَکھ بَنومُت محلہ، یِمَن اوس وَنان، بٕے چھُس نعوذ باللہ۔ یرغمال ٲسِن یِم کٔرمٕتۍ خلق، ناحق اوس ضایع کران، حق ناحق اوس نہٕ زانان۔ مگر أمۍ کیٛاہ اوس کوٚرمُت؟ پٔرِو بُلند اکھ صلوات۔ اللهم صل على محمد وآل۔ یہِ محل اوس بنومُت۔ تتھ منٛز سۄنہٕ سُنٛد تختا برپایے کرناوِ۔ اللهم صل على محمد۔ تتھ منٛز سۄنہٕ سُنٛد تختا برپایے کرناوِ۔ اللهم صل على محمد۔ تتھ سرایے ساس قندیل از دلا تتھ۔ اللهم صل على محمد۔ دپان سۄنہٕ سُنٛد تختا اوسُن اتھ محلس منٛز۔ کِتھ پٲٹھۍ اوس یِمن، یِم نہٕ زانن وٲلۍ ٲسۍ، یِمن اوس سورُے یہِ غلطس کُن نِوان۔ مگر یِم مولا امیر المومنین چھِ یِمن ترٛٮ۪ن عٲلمن ونان، یہِ کیٛاہ گُزریو اتھ دوران؟ کیٛاہ فرمو مولا امیر المومنین علیہ السلام؟ آواز بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ اختصاراً حضرت زہرا کوٚر پنُن قبول۔ واریاہ زیٖٹھ بحث، اختصار۔ اللهم صل على محمد۔ پٔرِو بیٛاکھ اکھ صلوات۔ اللهم صل على محمد۔ یِمن منٛز رووٕنۍ مُنتر تہٕ بویا تَمِچ روشنی گویا اوس کران شبس روزگار۔ اللهم صل على محمد۔ ٲسۍ تھٲومٕتۍ شیٖنہٕ داغ مشرقس کُن، یوٚت پرٛزلوُن دۄہس اوس خورشید و خورشید۔ اللهم صل على محمد۔ لیکھان تتھ منٛز سۄنہٕ سُنٛد تختا مرصع کرا مرصع۔ اللهم صل على محمد۔ تتھ منٛز تُلِو جناب تھوٚد پہن اور مولا سٕنٛدۍ ناوٕ۔ سۄنہٕ سُنٛد تختا مرصع۔ اللهم صل على محمد۔ نقش نگارا جوٲہِرو سۭتۍ کوٚرمُت تتھ نقش۔ صلوات۔ لگٲوِتھ ونُن، کٔرِو بُلند بیٛاکھ صلوات۔ اللهم صل على۔ تتھ منٛز سۄنہٕ سُنٛد تختا کرا مرصع۔ اللهم صل على محمد۔ للوِتھ ؤنۍزیو نقش نگارا جوٲہِرو سۭتۍ کوٚرمُت تتھ نقش اللهم صل على محمد۔ جوٲہِرو سۭتۍ کوٚرمُت نقش۔ صلوات۔ اللهم صل على محمد۔ کٔرِو بیٛاکھ اکھ صلوات۔ اللهم صل على محمد۔ لیکھان تتھ منٛز سۄنہٕ سُنٛد تختا مرصع کرا مرصع۔ اللهم صل على محمد۔ یہِ چھُ آز واریاہ کٔلۍ پَرُن، حضرت زہرا کٔرِو یہِ پَرُن قبوٗل۔ آمین۔ وۄنۍ چھُ یاد پیٛاناوُن وارٕ وارٕ۔ پٔرِو بیٛاکھ اکھ صلوات۔ اللهم صل على محمد۔ سۄنہٕ سٕنٛزن کُرسِیَن پٮ۪ٹھ پرٛٮ۪تھ سردارا فوجُک پرٛٮ۪تھ اللهم صل على محمد۔ تاجدارا، تاج رۄپہٕ سٕنٛزن کُرسِیَن پٮ۪ٹھ رومُک پرٛٮ۪تھ اللهم صل على محمد۔ یہِ چھُ مولا یِمن ونان، یُس احوال 309 ؤری کِتھ پٲٹھۍ کٔرۍ پروردگارن تِم زِندٕ۔ دوٚپُس، تِم کتِکۍ ٲسۍ، تِمن کیٛاہ اوس ناو، تتھ بۄٹھِ کیٛاہ اوس؟ دوٚپُس، افسوٗس ناو روٗمس منٛز شہرا۔ روٗمس منٛز اوس اکھ شہر، یتھ ناو چھُ شہرِ افسوٗس۔ اَتیُک بادشاہ یہِ ونان ٲسۍ دقیانوٗس، تمیُک فرمان۔ دپان یِہوٚے اوس یِمن، دپان أمۍ لٲگۍ پرٛٮ۪تھ کانٛہہ سۄنہٕ سٕنٛز کُرسی لاگناوٕنۍ، پرٛٮ۪تھ کانٛہہ فوجُک سردار بیٚہنووُن۔ یِم یِوان ٲسۍ اور، یِم چھِ دپان، نعوذ باللہ، شاید ما چھُ یِہوٚے۔ صلوات۔ اللهم صل على محمد۔ وۄنۍ چھُ ناو پرٛژھان یِم أمِس۔ دوٚپُس، تِمن کیٛاہ اوس ناو؟ یِم غلام ٲسۍ، یِمن ناو کیٛاہ اوس؟ یِم کم کٔرۍ زِندٕ پروردگارن 309 ؤری؟ صلوات۔ اللهم صل على محمد وآل محمد۔ أکِس ناو مکہٕ سالمینا، نیک کردارا نیک۔ اللهم صل على محمد۔ یاد تھٲیزیو ناو، بہٕ وَنو اَمہِ پَتہٕ ناو، وَنٕنۍ چھُو سارنٕے۔ پروردگار کٔرِنو یہِ پَرُن قبوٗل۔ آمین۔ أکِس ناو مکہٕ سالمینا، کردارا نیک۔ اللهم صل على محمد۔ بختاوارا، بختا، بیٚیِس ملہٕ شیریٖنا سُہ بختاوار۔ اللهم صل على محمد۔ أکِس ناو مکہٕ سالمینا، بیٚیِس ناو منشینا۔ بیٚیِس پٔرِو بُلند اکھ صلوات۔ اللهم صل على محمد۔ أکِس ناو مرنوس، بیٚیِس درنوس۔ بیٚیہِ شاہ زاریو۔ صلوات۔ یِمن شٮ۪ن مُریٖدن سۭتۍ کٔرمٕژ جُدٲیی۔ کمن؟ مکسلمینا، منشلینا، أکِس ناو مریوس، بیٚیِس دہریوس، بیٚیِس شاہ زار یوس۔ صلوات محمد۔ اللهم صل على محمد۔ اگر یِم یاد یِم کینٛہہ، یہِ چھُ مےٚ پَے، یِم چھِ سخ ناو۔ مولا کٔرِنو یہِ پَرُن قبوٗل۔ آوازِ بُلند اکھ صلوات۔ اللهم صل على محمد۔ دَپان درٛاے یِم، ییٚلہِ یِم پکان پکان چھِ، کیٛازِ أمۍ ٲس گۄڈَے یِمن، یُس یہِ دُکیانوس اوس، یہِ اوس دَپان، نعوذ باللہ، بٕے چھُس خۄدا۔ دَپان، اکھ درٛاو اَمہِ منٛز، دوٚپُن، بہٕ ہسا اوسُس بوزان، أمِس نِش اوسُس بہٕ، أمِس بوزنو أکۍ فارسُک جنگ، فارسَس کِتھ پٲٹھۍ گوٚو جنگ، تَتھ منٛز کیٛاہ کیٛاہ دوران، تَتھ منٛز دوران کم کم جنگ گٔے۔ یہِ جنگ بوزان بوزان ہسا پیوٚو دُکیانوسَس دستار پتھر۔ دُکیانوسَس پیوٚو دستار پتھر۔ دوٚپُن، اگر یہِ نعوذ باللہ خۄدا چھُ، خۄدا چھُنہٕ کھوژان کٲنٛسہِ۔ أمِس پیٚیہِ ہا نہٕ تیٚلہِ یہِ دستار پتھر۔ یِمن گوٚو اَتھ منٛز شک۔ دَپان درٛاے۔ دَپان یِمو ووٚن، اَسہِ چھُ بہتر ییٚمہِ شہرٕ منٛز ژَلُن۔ دَپان یِم درٛاے تہٕ اکھ پوہلا چھُ یِمن سمکھیومُت وَتہِ۔ دوٚپُس، تُہۍ کوٚت گژھان؟ أمِس تہِ ووٚنُکھ نہٕ کِہیٖنۍ، مگر یِمن چھُ کھالہٕ دار اکھ ہوٗن سۭتۍ۔ تہٕ أمِس تہِ ووٚن نہٕ ناو أمۍ مُصنِفن کیٛاہ چھُ۔ تُہۍ ٲسِو زانان، أمِس ناو کھالہٕ دار اوس۔ دَپان، یہِ تہِ چھُ پَکان۔ دَپان، یِمو دوٚپ، أسۍ تھاوون یہِ ہوٗن ییٚتی۔ دَپان، ہوٗنِس آیہِ بقدرت زبان۔ ہوٗنِس آیہِ بقدرت زبان۔ دوٚپُس، بہٕ تہِ پَکہٕ تۄہہِ سۭتۍ، بہٕ تہِ کَرٕ تۄہہِ رٲچھ۔ دَپان، یُتھُے یِم پَکان پَکان، یِم وٲتۍ أکِس وسیع گۄپھ یَتھ وَنان۔ بیٚیہِ کیٛاہ دَپان، یِم وٲتۍ، أتی کوٚر یِمن پروردگارن قبضِ روح۔ اکھ صلوات بر محمد۔ اللهم صل على محمد۔ کالہٕ ٲسۍ یِم أکِس کُلِس تل شہجارس بٕتھِ کِنۍ سبز کُلا اوس، أتی ٲس گۄپھ، أتھۍ منٛز ژایہِ یِم تہٕ پروردگارن کوٚر یِمن أتی قبضِ روح۔ دَپان، یہِ 309 ؤری گٔے، خۄدایَن کٔرۍ یِم بیٚیہِ زِندٕ۔ خۄدایَن کٔرۍ یِم بیٚیہِ زِندٕ۔ دَپان، یہِ ووٚتھ تھوٚد۔ دوٚپُن، أسۍ راتھٕے چھِ 309 ؤرِین ووٚن یِمو، أسۍ چھِ، یِمن باسے راتھٕے 309 ؤری۔ دَپان، یُتھُے یہِ ووت، دوٚپُن، اَتہِ منٛز درٛاو اَکھ، دوٚپُن، مےٚ لٔج بۄچھِ، بہٕ کھٮ۪مہٕ کینٛہہ۔ دَپان، أمِس اوس پَنُن اوس، یہِ چھُ پننہِ پننہِ کنٹری آسان پَنُن پَنُن ضرب یَتھ أسۍ وَنان۔ دَپان، یُتھُے گوٚو یہِ أکِس کانٛگرَس نِش، ژوٚٹ اَنہِ، أمۍ ووٚن، یہِ چھُنہٕ ییٚمہِ شہرُک کینٛہہ۔ دوٚپُس، ژٕ کَتیُک؟ دوٚپُس، بہٕ چھُس ییٚتہِ کُے۔ ہاں، یِمن گوٚو شک أمِس پٮ۪ٹھ، یہِ کَتیُک چھُ؟ یہِ نہٕ ییٚمہِ مُلکُک پونٛسَے چھُنہٕ، أمۍ کِتھ پٲٹھۍ دیُت ییٚمہِ بیٚیہِ مُلکُک پونٛسہٕ؟ دَپان، یُتھُے یہِ نیوٗ، أمِس کٔر، دیُتُکھ غۄلام سۭتۍ، دوٚپُس، ژٕ وَن، ژٕ کَتہِ چھُکھ؟ دوٚپُس، بہٕ چھُس ییٚتہِ کُے، مےٚ چھُ جد ییٚتہِ کُے۔ دَپان، یُتھُے یِم گٔے، ٹھُک ٹھُک کوٚرُکھ، یِہوٚے مکسل میٖنا، یُتھُے یہِ گوٚو، أمۍ وُچھ اکھ بُزرگ وارا، أمِس اوس ناو، دوٚپنَس، بہٕ چھُس ییٚمۍ سُنٛد فرزند۔ دوٚپنَس، ژٕ چھُکھ ییٚمے گرُک۔ یہِ کُس وَنان؟ یہِ بُزرگ وار۔ أمِس مکسل۔ دوٚپنَس، ژٕ چھُکھ ییٚمے گرُک، ییٚمے مُلکُک۔ ہاں؟ یہِ اصحابِ کہف کَتہِ چھُ، تُہۍ چھِو زانان، شامَس منٛز، ہاں؟ تُہۍ چھِو واریاہو زیارت کٔرمٕژ۔ دَپان یُتھُے یہِ گوٚو، دَپان یِم ترٛےٚ عٲلِم، یا یِمو ترٛیٚیو عٲلمو بوٗز کیٛاہ؟ جناب امیر المومنین سُنٛد یہِ گُفتار۔ دَپان یِمو ترٛیٚیو عٲلمو پوٚر کلمے جناب رسول خدا صلی اللہ علیہ وسلم، کلمے لا الہ الا اللہ محمد رسول اللہ۔ اللهم صل على محمد۔ مےٚ کوٚر یِمن کتھنٕے منٛز، ہاں، نتہٕ چھِ واریاہ زیٖٹھ مرض۔ مولا کٔرِنو یہِ پَرُن سَمُن قبوٗل۔ دَپان یِمو ترٛیٚیو اوٚن، ہاں، ایٖمان، یِمو ترٛیٚیو بَڑیو عٲلمو اوٚن ایٖمان۔ پوٚرُکھ لا الہ الا اللہ محمد، کلمہٕ پوٚرُکھ۔ وۄنۍ اوٚنُکھ ایمان کس پٮ۪ٹھ؟ جناب رسول خدا، خداے سٕنٛدِس رسوٗلس۔ پروردگار کٔرِن سون یہِ سمُن پرُن قبوٗل۔ یہِ مولا امیر المومنین علیہ الصلوۃ والسلام، یہِ چھُ سورُے زانان۔ ہاں، واقف اسرار چھُ جناب امیر۔ مگر ذٲکِر کَمہِ انداز ونان، تُہۍ روٗزِو نا کۄٹھٮ۪ن پٮ۪ٹھ مولا سٕنٛدۍ ناو، آواز بلند اکھ صلوات۔ اللهم صل على محمد۔ کیٛازِ واریاہ دۄہ وٲتۍ مرثی پران، بہٕ اوسُس بٮ۪مار تہٕ ہٮ۪کتھ تہِ چھَنہٕ روزان کِہیٖنۍ۔ حضرت زہرا کَرِ مےٚ انشاءاللہ قبوٗل، تۄہہِ تہِ اَسہِ تہِ انشاءاللہ۔ ییٚمہِ بارگاہہِ منٛز نیرو سٲری با عزت آبرو سان۔ سانٮ۪ن بٮ۪مارن تہِ بخشہِ شفا۔ آواز بلند اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ یہِ اوس اکھ گۄپھ یتھ منٛز یِم 309 ؤری گُزٲرۍ یِمو غلامو، یِم اصحاب، یتھ أسۍ ونان چھِ اصحابِ کہف، غارِ اصحابِ کہف، نا؟ تُہۍ چھِو نا گژھان تور، حضرت زہرا کٔرِو تۄہہِ یہِ زیارت قبوٗل، ییٚلہِ تور گٔژھِو، شامس منٛز چھُ سۄ تَتھ گۄپھِ منٛز یِوان، خبر وٕنکیٚس آسن أڑۍ زیٖرِتھ، یِمو وٕچھمُت آسہِ، یِمن آسہِ یاد پیوٚمُت کتٮ۪ن چھُ غارِ کہف۔ مگر أمِس ذٲکرس پیوٚو بیٛاکھ غار۔ کُس غار؟ تُہۍ دِیِو مےٚ یَلہٕ سۭتۍ کٔرِتھ سیٖنَس۔ لیکھان چھُس یانۍ نامِ اصحابِ کہف۔ ہٮ۪وان بیٖب شۄربان۔ شام یاد پٮ۪وان۔ سۄ لار لدٕنۍ۔ بس یاد تھٲیزیون یہِ کوتُر موج کیٛاہ ٲس کران۔ چھُس یانۍ ہٮ۪وان نامِ اصحابِ کہف۔ شام یاد پٮ۪وان۔ سۄ لار شام یاد پٮ۪وان۔ سۄ لار شام یاد، اگر تتہِ گژھِ اکھ اکھ نوٚر تُلو۔ شام یاد پٮ۪وان۔ سۄ لار محمد اوس وَتہٕ وَتہٕ گژھان۔ یہِ کوتُر موج أمۍ کُس گارا روٚٹ؟ آ وَدان مےٚ چھُ کَتھ اَکھ یِتھ پٲٹھۍ أمۍ ذٲکرَن شٲکرن ووٚنمُت آسہِ، اکھ اکھ نٔر تُلو، چھام یاد پٮ۪وان سۄ لارٕ۔ بابا دوٚپ، زُو اَتھ وَنٛدَس۔ حضرت زہرا ووٚن، مےٚ دوٚپ، دُنیاہَس منٛز یہِ کوتُر کوٗر اَنو یاد۔ کۄس کۄس بہٕ وَنَے زُو اَتھ وَنٛدَس؟ چھَم یاد پٮ۪وان۔ اے کورِ ماجو، تکلیف ما گژھِ۔ اکھ اکھ نٔر تُلو، سۄ لارٕ لارٕ۔ بہٕ لگہٕ بلاے یتھ وَنٛدَس۔ بس، بس، آ، بازار پانو۔ أمِس پیوٚو نا پوترٕ دۄکھ وٕچھُن۔ بہٕ کَرٕ أکِس أکِس پوترٕ ماجہِ آلو، پوترٕ مٲلِس آلو۔ اکھ اکھ نٔر تُلو۔ چھَم یاد پٮ۪وان سۄ لارٕ لارٕ۔ بالاے لگے، بلاے لگے، تیٚلہِ تُلو نا میانہِ کورِ ماجہِ، اگر أسۍ تکلیف گژھِ، یتھ مجلس چھِ جوان، یِمن جوانن کٔرِو رٲچھ پوتُر موج۔ چھَم یاد سُہ تسُنٛد ظُلُم لات ماردار جگرس پھِرنی بیزن آسان کہِ ظُلُم پھِران میون اُستخوان قبرِ منٛز۔ یہِ ظُلُم پھِران میون اُستخوان قبرِ منٛز۔ کۄس پۄترٕ موج، کۄس پۄترٕ موج مےٚ یِم شلوار؟ بہٕ وَنو سُہ وَتھ پَتہٕ۔ أمۍ سۭتۍ کَمہِ انداز کوٚرمُت؟ کیٛاہ کیٛاہ آو پیش أمۍ سٕنٛدِ پۄترٕ ماجہِ؟ سپُدی کُنہِ کۄٹھِ منٛز یِوانی موٗنۍ دۄہ کھیٚنہِ۔ دَپان لَبہٕ آسہِ یِوان کھیٚنہِ أمِس پوٚترٕ ماجہِ۔ سپُدی کُنہِ کۄٹھِ منٛز موٗنۍ دۄہ کھیٚنہِ ٲسۍ۔ وۄنۍ کُس کُس پوٚتُر مول اَتھ تُلہِ تَمہِ؟ یِم ٲسۍ زَن آلو دِوان۔ سۄ ژٔٹمٕژ پَلو تہٕ پوٚترٕ ماجہِ تَس نہٕ گوٚو۔ سۄ ژٔٹمٕژ پَلو تہٕ مگر أکِس أکِس پوٚترٕ مٲلِس کَرٕ بہٕ آلو۔ أمِس مُصیٖبت کیٛاہ آو یار؟ دَپان یِمَن گارَن، یِم موٗدۍ مگر عزادارو اِکوَٹَے ٲسۍ۔ مگر پوٚترٕ ماجہِ کیٛاہ آو پیش؟ وَنان کٔرۍتو یاد خلقو۔ وَدَو زُو اَتھ واتنَس۔ بہٕ وَدَو زُو میون گَرٕ بار نِجات واتنَس۔ مگر یِم کیٛاہ ٲسۍ کران؟ آہ، مَر گوٚو، راتَس اوس راگنی۔ ژۄدَن دۄہَن ہٮ۪تھ کُس وَنہِ اِمام حُسین آو؟ اِمام حُسینٕنۍ کوٗر اَنان یار۔ نَکھٕ والُن کران سارے کوٗر نَکھٕ۔ حال کیٛاہ چھُ اِمام حُسینٕنۍ کورِ کُن؟ دَپان روزِ دیوانن خٲطرٕ تہِ کوٗر۔ أکِس أکِس کورِ مٔنٛزِس، أکِس أکِس جوانس کربالو کوٗر نکھٕ۔ یہِ پوٚتُر موج وَدان، یہِ پوٚتُر موج وَدان، ییٚلہِ والیُک ساز کران۔ مگر أمۍ پوٚتُر ماجہِ کم مُصیٖبت وٕچھ۔ مر گوٚو مورَس ییٚلہِ۔ موج پوٚتُر وَنہِ اِمام حُسین آو۔ ہٮ۪تھ جان رایے مورَس ییٚلہِ خاندار۔ أکِس جوانس کربلا، یہِ ونان ییٚلہِ گرم مورٕ تُلِتھ درٛایے، زن فقیٖر مایا مورٕ۔ اگر ییٚتہِ کانٛہہ بٮ۪مار تہِ وَنہِ بٮ۪مارَن پَتہٕ چھُ مےٚ پننہِ جایہِ تھاو اللہ تعظیٖم۔ یہِ پوٚتُر موج کم جزا چھِ دِوان۔ مورٕ ہس ییٚلہِ خاندار ہٮ۪تھ۔ استاد امام حسین آو، أکِس أکِس کربلا آو۔ تِمے حسرا اتھ وٕچھِنۍ کینٛہہ۔ کیٛازِ لسایے، کیٛازِ؟ کیٛاہ ووٚنُن پانہٕ وَیایے؟ اَمہِ کھۄتہٕ، اَمہِ کھۄتہٕ زیوٗن کون؟ جوان ونان، کٲنٛسہِ ماجہِ جوان ونان، سۄ ونان توٚتام، سۄ کران أمۍ سُنٛد لۄکچارس ودان اوترٕ۔ قیامت تام چون لۄکچار پھِرے میانہِ بوے۔ کُس کُس بنہِ پوترٕ ماجہِ سُنٛد اَمہِ پتہٕ؟ بہٕ کوٚت گژھٕ پانو؟ اَمہِ کھۄتہٕ زیوٗن۔ ییٖژاہ ہسا یہِ مُصیٖبتس منٛز پوترٕ موج، ییٖژاہ ہسا یہِ پوترٕ موج مُصیٖبتس منٛز، یُتھ مُصیٖبت گٹہٕ کار اوس آمُت أمِس پوترٕ ماجہِ۔ پوترٕ دادیُک بُخار کیٛاہ ووٚنُن؟ ووٚنُن پانو جایے دِمہٕ ژھٮ۪پہٕ۔ اے بابا، اے بابا، کُس وَنہِ پوترٕ ماجہِ؟ دِمہٕ ژھٮ۪پہٕ۔ ژھٮ۪پہٕ کَتہِ چھَپہٕ؟ کیٛاہ کوٚر أمۍ اوترٕ پانہٕ؟ یہِ تہِ چھُ، یُس بوزِ سُہ وَنہِ چشمہٕ حضرت۔ اوسُکھ کران راتس صدا زلاسا۔ زن کانٛہہ عذاب کٲنٛسہِ زایَس نہٕ کٲنٛسہِ برباد۔ نالار لد پانو، ییٚتہِ کس مرو کٕہٕنٛز برو۔ تنہٲیی، تنہٲیی أمِس۔ مےٚ کیٛاہ روٗد نہٕ پانہٕ؟ ییٚتہِ کس مرو؟ ییٚتہِ کس مرو؟ ؤنۍتو، اَتھ یہِ تام خٲبہِ وَنیو یارے۔ آہ پوش لٔگیو، وٕچھس سایہِ تان۔ پروردگارا، یہِ سون سَمُن تھاو قبوٗل، یہِ سون پَرُن وَنُن تھاو قبوٗل، یہِ سون وَنُن تھاو قبوٗل، سون وَنُن وَنُن تھاو۔ قبر بيت سيد الشهداء۔ پروردگارا، بیمارن بخش شفا، کُلہِ مریض بیمارن بخش شفا۔ یِمو مےٚ اوسُس التماس دعا کوٚرمُت، ہسپتالن منٛز، گرن منٛز، یتھ مجلس منٛز، یتھ گامس منٛز، یتھ علاقس منٛز، أنٛدۍ پٔکۍ علاقن منٛز بیمار، تِمن بیمارن تہِ بخش شفا۔ پروردگارا، یتھ مجلس سوز پنٕنۍ رحمت، مجلس کرُن مجلس نورانی، مجلس کرُن مجلس رحمانی، صاحب نظرن کر یہِ نظر قبول۔ پروردگارا، سٲنۍ اموات اسلام کرُکھ داخل جنت، تازٕ مرحوم کرُکھ داخل جنت۔ پروردگارا، آبائے مرحومان کرُکھ داخل جنت، مولوی مرحومان کرُکھ داخل جنت، طالب علم کرُکھ کامیاب، سون امام کرُکھ سانہِ حالہِ ظہور، پسندیدہ نامہ کرام سے کر سانہِ چشم پر نور، ہدیہ شہدائے کربلا، اسیران کربلا، اسیران شام، یِم عالم گزرے پس کان پیش کان۔ سٲنۍ اموات اسلام قدیم تازٕ مرحوٗمین گزرے دنیا روحن پٮ۪ٹھ آبائے مرحوٗمن مولوی مرحوٗمن سورہ مبارکہ فاتحہ۔ بسم الله الرحمن الرحيم.